تہٕ یِتھ کٔنۍ زَن اَسہِ ییٚتنَس کمپٹِشن اکھ گوٚو تیار۔ کمپٹِشن کیٛاہ تھوٚو اَسہِ؟ فرٛایڈ رایس، شےٚ ٹھوٗل، 3.5 مِنٹَن، پرٛایز 500۔ یِتھ کٔنۍ زَن برادر ییٚتنَس بیوٗٹھ، یِمو کوٚر کمپٹِشن، تُہۍ ہیٚکِو کمپلیٖٹ کٔرِتھ۔ پوٗرٕ کوٗشِش کَرٕنۍ، تیٚلہِ گژھِ کمپلیٖٹ، نَتہٕ گژھِ نہٕ کِہیٖنۍ۔ تُہۍ ہیٚکِو کمپلیٖٹ کٔرِتھ، پوٗرٕ کوٗشِش، تُہۍ ہیٚکِو کمپلیٖٹ کٔرِتھ۔ مُمکِن چھُ تُہۍ اگر کمپلیٖٹ کٔرِو، 500 چھِ پرٛایز، 500 روزِ تۄہہِ بٕتھِ کَنۍ۔ بیٚیہِ روزِ واچ ٹایم 3.5 مِنٹ گژھن تہٕ ویٖڈیو سٹاپ کرُن۔ اگر نہٕ تُہۍ کھیٚیِو یہِ، کانٛہہ تہِ پونٛسہٕ چھُنہٕ تۄہہِ دیُن، یہِ چھُ بطور فری کشمیٖری فوڈ چیلنج کہِ طرفہٕ۔ 500 دِمو أسۍ تٔمسٕے یُس فٔسٹ وِنر یی۔ تُہۍ ہیٚکِو اَتھٕ سۭتۍ تہِ کھٮ۪تھ، یہِ چھُ تۄہہِ شارٹَس منٛز کمپلیٖٹ کرُن۔ تُہۍ اَتھٕ سۭتۍ کھیٚیِو، تُہۍ کِتھ کٲٹھۍ کھیٚیِو، یہِ چھُ کمپلیٖٹ، آ، یہِ چھُ تُہُنٛد مرضی۔ ون، ٹوٗ، بسم اللہ۔ شاباش۔ تُہۍ ہیٚکِو آرام سان یہِ کھٮ۪تھ، زیادٕ سخت چیلنج تہِ چھُنہٕ آز یہِ کینٛہہ۔ فرٛایڈ رایس پلیٹ تہٕ شےٚ ٹھوٗل اَتھ سۭتۍ 3.5 مِنٹَن، پرٛایز چھِ 500۔ زیادٕ سخت تہِ چھُنہٕ یہِ کینٛہہ، تُہۍ ہیٚکِو مِنٹَس منٛز تہِ یہِ مۄکلٲیِتھ۔ کشمیٖری فوڈ چیلنج چھِ چینل، أسۍ چھِ اَتھ پٮ۪ٹھ پٔر آتھوار یِوان یا فرٛایڈے تہِ کران، ریسٹورنٹ پٮ۪ٹھ یِوان تہٕ چیلنج مُکمل کران۔ یہِ چھُ فری آف کاسٹ گژھان، اَتھ چھُنہٕ کانٛہہ پونٛسہٕ پٮ۪وان دیُن۔ البتہ اگر تُہۍ وِنر یِیِو فٔسٹ، یُس ٹیٖم کھڑا گژھِ، تَتھ منٛز یُس فٔسٹ وِنر یی، تٔمِس چھِ پرٛایز تہِ أسۍ دِوان کشمیٖری فوڈ چیلنج کہِ طرفہٕ۔ یِتھ کٔنۍ زَن کہِ وٕنکیٚس ٹیٖم چھِ اَسہِ آمٕژ، یہِ چھِ اَسہِ کُزرِ پٮ۪ٹھ آمُت، یِمو کٔر راتھ کال، دوٚپُکھ أسۍ کَرو کمپٹِشن، تُہۍ چھِو اَصٕل ویٖڈیو بَناوان، تُہۍ چھِو چِلن گرِلَس نِش یِوان، اَتٮ۪تھ چھُو تۄہہِ کمپٹِشن تھاوان، تہٕ یِم آیہِ پَتہٕ ڈایریکٹ آیہِ یِم یور، آرِ باغ چھِ چِلن گرِل، اور آیہِ تہٕ کمپٹِشن لوگ اَسہِ، گۄڈٕنیُکُے کمپٹِشن لوگ اَسہِ یِہُنٛدُے۔ یِتھ کٔنۍ زَن اَمہِ پَتہٕ بیٛاکھ کمپٹِشن گژھِ تیار، 12 ٹھوٗل چھِ کھیٚنۍ 2.5 مِنٹَن، پرٛایز چھِ 500، فرٛایڈ موموز، سٹیٖم موموز 30، 3 مِنٹَن، پرٛایز 600، فرٛایڈ رایس گوٚو اَسہِ وٕنکیٚس۔ اَسہِ اوس بیٛاکھ اَکھ چیلنج تھوٚومُت، فرٛایڈ رایس اَکھ پلیٹ تہٕ بیٚیہِ بِریانی اَکھ پلیٹ، تَتھ اوس پرٛایز تھوٚومُت 700 رۄپیہِ، مگر سُہ تَتھ خٲطرٕ آو نہٕ کانٛہہ کمپٹِشنَس۔ یہِ برادر چھِ یَپٲرۍ تیز کران، أمۍ ہیوٚت فرٛایڈ رایس یَپٲرۍ مۄکلاوُن، مگر ٹھوٗل شےٚ چھِ تٔتھی۔ بیٛاکھ برادر چھِ کوٗشِش کران، بیٛاکھ ہُپٲرۍ بیٛاکھ برادر، سُہ تہِ فاسٹ چھِ ہٮ۪وان کوٗشِش کرٕنۍ۔ ساوُنٛڈ چھُ ٹھیٖک، اَصٕل پٲٹھۍ۔ اِن فیوٗچر کانٛہہ تہِ ہیٚکہِ جویِن کٔرِتھ، کشمیٖری فوڈ چیلنج چھِ اَسہِ چینل۔ اِن فیوٗچر کانٛہہ تہِ ہیٚکہِ جویِن کٔرِتھ، فری آف کاسٹ چھِ یہِ گژھان۔ البتہ بیٚیہِ چھِ بطورِ وارو، ہے، یہِ ما گژھ ژٕ، ریش ما گژھ ژٕ۔ اگر نہٕ زینو، ضروٗری چھُنہٕ، نیکسٹ ٹایم کرو ٹراے۔ تہٕ بیٛاکھ بوتل کھُلاو یارا۔ شاباش، تُہۍ چھِو واریاہ اَصٕل کران، یِتھ کٲٹھۍ ہُمۍ برادرن ہیوٚت مۄکلاوُن تہٕ 2 مِنٹ گٔے۔ شاباش، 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 good, good, good. Kashmiri food challenge چھِ چینل، اِن فیوٗچر تُہۍ ہیٚکِو جُڑِتھ، پارٹِسِپیٹ کٔرِتھ۔ شاباش، شاباش، گُڈ، گُڈ۔ وُنہِ چھِ، وُنہِ چھِ۔ گنٛڈٕ ورٲے، گنٛڈٕ ورٲے۔ ویٖڈیو گژھِ سٹاپ، ویٖڈیو گژھِ سٹاپ، کھٮ۪ن چھُ أتی ترٛاوُن۔ برادرن کٔر کوٗشِش یپٲرۍ واریاہ، 2.5 مِنٹ ہیٚتِن گژھٕنۍ۔ یِم مےٚ 2.5 مِنٹ۔ شاباش۔ ٲس منٛز چھِ کٕلیٖن کرُن، ٲس منٛز چھِ کٕلیٖن کرُن، ٲس منٛز چھِ کرُن کٕلیٖن۔ پوٗرٕ چھِ بۄن کُن والُن۔ Okay, winner. Stop. کانٛہہ تہِ ہیٚکہِ ٹھوٗل تُلِتھ تہٕ کھٮ۪تھ۔ کانٛہہ تہِ ہیٚکہِ، یِم وِوَر چھِ ٹھوٗل ہٮ۪کان تُلِتھ تہٕ کھٮ۪تھ۔ شاباش، گُڈ۔ نہ، کٔرِو، کٔرِو۔ مےٚ چھُ فری وۄنۍ۔ ٹھوٗل تُلُن تہٕ کھیوٚن۔ چینل چھِ کشمیٖری فوڈ چیلنج۔ اَسہِ اوس آز کمپٹِشن تھوٚومُت چِلن گرِل آرِ باغ۔ أسۍ ٲسۍ یور آمٕتۍ یَتھ ریسٹورنٹس پٮ۪ٹھ تہٕ اَسہِ اوس کمپٹِشن تھوٚومُت۔ یِتھ کٔنۍ زَن کہِ یِم ٲسۍ آمٕتۍ، کُزرِ پٮ۪ٹھ ٲسۍ یِم آمٕتۍ تہٕ یِمو کوٚر ییٚتنَس، یہِ ٹیٖم گوٚو یِہُنٛد جمع، یِمو کوٚر ییٚتنَس فرٛایڈ رایس پلیٹ، ٹھوٗل چھِ أسۍ سۭتۍ تہٕ پرٛایز اوس اَتھ 500۔ ییٚمۍ برادر مۄکلو، تۄہہِ کیٛاہ چھُ ناو؟ شاہد۔ شاہد صٲب چھُ یہِ، أمۍ مۄکلو 2 مِنٹ تہٕ 34 سیکنڈن کوٚر أمۍ یہِ کمپلیٖٹ۔ کشمیٖری فوڈ چینلُک آنر، یِتھ کٔنۍ زَن کہِ فوڈ چھُ آسان فری آف کاسٹ، البتہ أسۍ چھِ بطورِ فری دِوان یہِ فوڈ تہٕ بیٚیہِ چھِ أسۍ انعامات تہِ حٲصِل کران، اَمہِ بدلہٕ دِوان، مطلب یُس اول یی، فٔسٹ یی۔ تہٕ آنر آف کشمیٖری فوڈ چیلنج، یہِ دِیہِ پننہِ اَتھٕ شاہد صٲبس انعام۔ تۄہہِ کوٚروٕ یہِ چیلنج ایٚکسیپٹ، تُہۍ آیوٕ وِنر، انشاءاللہ۔ بیٚیہِ کَرو تۄہہِ اَصٕل ٹراے۔ اَتھ چھِ وَنان کمپٹِشن کَرُن۔ واریاہ ٲسۍ اَسہِ وِوَن منٛز وَنان، مطلب، کمنٹن منٛز، تۄہہِ، مطلب، تۄہہِ ییٚمہِ ساتہٕ یِوان کھیٚنہِ، مگر مےٚ باسیو آز چھُس بہٕ پراوُڈ تۄہہِ کران، تۄہہِ آیوٕ یور، تۄہہِ کوٚروٕ اَصٕل پٲٹھۍ۔ اَتھ چھِ وَنان کمپٹِشن کَرُن۔ بیٚیہِ اَکہِ لَٹہِ نیرُن گژھُن أمِس خٲطرٕ۔ ہاں؟